مکُک سرِ زمیٖن، سُہ اوس ووتمُت تبٲہی تہٕ بربٲدی ہٕنٛدِس دہانس۔ وٕنکٮ۪ن چھِنہ کٔشیٖر ودان، اکہِ طرفہٕ ظُلم، بیٚیہِ طرفہٕ بے حیٲیی، بیٚیہِ طرفہٕ قتل غارت گری، بیٚیہِ طرفہٕ ڈرگ ایڈکشن، بیٚیہِ طرفہٕ بدل بدل معاملات۔ أسۍ کیٛاہ ونان سٲری لۄکٕٹۍ تہٕ بٔڑۍ؟ دپان معاشرٕ حض گوٚو ختم، شرمٕے نہ حض روٗد، حیہٕے نہ حض روٗد۔ شرک چھُ گژھان کھُلم کھُلا، تتھ چھِ سٲری ساتس۔ بدعتن چھُ یِوان گۄڈٕ برنہٕ۔ یُس سُنتن ہُنٛد، یُس توحیٖدُک علم بردار بنیو، تٔمۍ سٕنٛز زندگی چھِ یِوان تنگ کرنہٕ۔ یِمے ٲسۍ حالات، یِمے ٲسۍ معاملات یتھ مولوی صٲبن ووٚن، دوٚپُن، آمد کتاب روشن از بارگاہ نبی، ظلمت شدہ گریزاں، نورِ صبا دمیدہ۔ یُس یہِ آفٲقی نوٗرٲنی پیغام اللہ تعالیٰ سٕنٛدِ طرفہٕ یتھ کائناتس اوٚن محمد رسول اللہ، سٲرٕے ظلمت، تمام ظلم و تشدد، سُہ سورُے گوٚو اختتام۔ کائنات کوٚر اللہ تعالیٰ ہن امہِ نوٗرٕ سۭتۍ منور، یُس نوٗرٲنی تعلیٖمِ مُبارک کائناتس اوٚن رسول اکرمن صلی اللہ علیہ۔ ییٚلہِ عملی مٲدانس منٛز عمل گژھِ، تمہِ خٲطرٕ چھُ نظرِ تل تھاوُن رب العالمین سُنٛد قرآن، بیٚیہِ فرمان محمد رسول اللہ۔ وٕچھ صحابن کمہِ اندازس تربیت یِوان کرنہٕ۔ ییٚتہِ لگاین فتوا، ییٚتہِ ژارٮ۪ن لیٚکہٕ۔ تُہۍ ٲسِو وٕچھان آز، یہِ چھُنہٕ گامس شہرس، یہِ چھُ ژۄپٲرۍ کٔشیٖرِ۔ رٲژ ہٕنٛزِ 2:30 بجہِ ٹاسراے، رٲژ ہٕنٛزِ 2:30 بجہِ بنگول وسان، مشالہِ وسان۔ کتھ سا پٮ۪ٹھ؟ خاندر چھُ مُسلمانن۔ حالانکہ خاندر یہِ اوس سُنت، بلکہِ چھُ أتھۍ سُنتس کُن مُخاطب گٔژھِتھ پننٮ۪ن صحابن ووٚن، فرموو چھُکھ، النکاح من سنتی۔ یپٲرۍ ووٚنُکھ، من احب سنتی، ییٚمِس میون سُنت، میون طریٖقہٕ چھُ محبوب، فقد احبنی، تٔمۍ سٕے چھُ محبوب محمد رسول اللہ۔ ومن احبنی کان معی فی الجنہ، اور ییٚمِس محبوب چھُ رسول اکرم صلی اللہ علیہ، سُہ آسہِ جنتس اندر با محمد رسول اللہ۔ یتھ اُمتس چھِ عظمت، عظمتس کیٛاہ چھُ ونُن؟ یتھ اُمتس چھُ وقار، فضیلت، بلندی دِژمٕژ رب العالمینن رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ برکت۔ إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. نصیحت بوز تھاو کن، سُہ اللہ یاد کرتن۔ نصیحت بوز تھاو کن، سُہ اللہ یاد کرتن۔ گژھی آیٖن روشن، سُہ اللہ یاد کرتن۔ گژھی آیٖن روشن، سُہ اللہ یاد کرتن۔ دلس پٮ۪ٹھ نامِ اللہ ژےٚ ییٚلہِ ترٛایی پنُن گاہ۔ دلس پٮ۪ٹھ نامِ اللہ ژےٚ ییٚلہِ ترٛایی پنُن گاہ۔ گژھی آیٖن روشن، سُہ اللہ یاد کرتن۔ گژھی آیٖن روشن، سُہ اللہ یاد کرتن۔ مزارن کُن نظر کر، شِشرپہِ میٖتۍ کم صنوبر۔ مزارن کُن نظر کر، شِشرپہِ میٖتۍ کم صنوبر۔ حساس سرکش مصابن سُہ اللہ یاد کرتن۔ حساس سرکش مصابن سُہ اللہ یاد کرتن۔ نصیحت بوز تھو کن سُہ اللہ یاد کرتن۔ کُنُے ہو چھُے پنُن یار، دوٚیِم وننس سزا نار۔ کُنُے ہو چھُے پنُن یار، دوٚیِم وننس سزا نار۔ ژٕ کُنہِ سٕے دار گردن سُہ اللہ یاد کرتن۔ ژٕ کُنہِ سٕے دار گردن سُہ اللہ یاد کرتن۔ نصیحت بوز تھو کن سُہ اللہ یاد کرتن۔ سٲری حمد و ثنا، سٲری تعریف، تمام قسمٕچ بزرگی تہٕ برتری، بڑٲیی تہٕ کبریٲیی اللہ رب العالمین سٕنٛدِس ذاتِ مبارکہس سزاوار، یُس ربِ کائنات، ییٚمہِ کائناتُک پالن ہار، سون رزق رسا، سون مشکل کشا، سون حاجت روا، سون فریاد رس، یُس پننِس الوہیتس، پننِس ربوبیتس، پننٮ۪ن اسماء و صفاتن اندر لا شریک، لا مشیر، لا وزیر تہٕ یکتا۔ حمد و ثنا پتہٕ درود و سلام سارنٕے انبیاء کرام علیہم الصلوۃ والسلامن پٮ۪ٹھ بالعموم، بالخصوص یِم ییٚمہِ اُمتٕکۍ رہبر و رہنما، ہادی اعظم، مبلغ اعظم، رحمة للعالمین، صاحب معراج، صاحب کوثر، شافع محشر، خاتم النبیین محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یِم سٲنۍ رہبر اعظم، یِم ربِ کائناتن سانہِ رہبری تہٕ رہنمٲیی خٲطرٕ یتھ کائناتس کُن پننہِ طرفہٕ ٲخری نبی تہٕ ٲخری رسول بنٲوِتھ مبعوث فرمٲے، یِمو اسہِ تام اللہ رب العالمین سٕنٛز دعوت، ربِ کائنات سٕنٛز معرفت، اللہ بزرگ و برتر سٕنٛدۍ احکامات بنفس نفیس واتنٲے۔ بعد از حمد و ثنا تہٕ درود و سلام، اکھ عظیم، مشہور تہٕ معروف حدیث مبارک۔ ییٚمہِ حدیث مبارکُک راوی چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ بیان فرماوان، دپان، أکِس موقعس پٮ۪ٹھ پوٚر پننٮ۪ن اصحابن، پننٮ۪ن یارن، پننٮ۪ن غمخارن، شفیقن، رفیقن واز رسول اکرمن صلی اللہ علیہ وسلم ہن۔ واز کتھ متعلق پوٚرہکھ؟ واز پوٚرہکھ پننِس اطاعتس متعلق، پننہِ تابعدٲری متعلق، پننہِ فرما بردٲری متعلق۔ واز پران پران گٔے پننٮ۪ن صحابن مخاطب فرمٲیکھ، والذی نفس محمد بیدہ، میانیو یارو، میانیو اصحابو، تُہنٛدِس پیغمبر صلی اللہ علیہ وسلم حض چھُ رۄب سُنٛد قسم، یسٕنٛدِس اختیارس اندر، کنٹرولس اندر میون جانِ مبارک۔ ساتھیو، قسم ہٲیِتھ چھُ وعظ پران محمد رسول اللہ صلی اللہ علیہ وسلم، لا يسمع بي أحد من هذه الأمة۔ یُس اکھا تہِ ییٚمہِ اُمت اندرٕ بوزِ مےٚ متعلق، میٲنِس ذاتِ مبارکہس متعلق، میٲنِس خاتم النبیین آسنس متعلق، یُس اکھا تہِ بوزِ، یہودی ولا نصرانی، بوزن والٮ۪ن اندر یہود ٲسِن، نصارا ٲسِن، یہودو، نصرانیو، یُس اکھا تہِ بوزِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ مبارکہس متعلق کہ رۄبِ کائناتن سوٗز سارنٕے انبیاء کرامن پتہٕ کائناتس کُن مبعوث کٔرِتھ خاتم النبیین محمد رسول اللہ صلی اللہ علیہ وسلم، یُس اکھا تہِ بوزِ ییٚمہِ اُمت اندرٕ، یہود ٲسِن، نصارا ٲسِن، بدل کانٛہہ نظریہ اختیار کرن وول ٲسِن، فرماوان، ثم يموت، میٲنۍ دعوت بوٗزُن، میون پیغام بوٗزُن، میون فرمان بوٗزُن، امہِ پتہٕ موٗد۔ کیازِ مرُن چھُ سون مقدر۔ اللہ تعالیٰ سُنٛد عظیٖم قانوٗن کائناتس اندر، یتھ قانوٗنس برونٛہہ کنہِ سر تسلیٖم خم پیوٚو کرُن انبیاء کرام علیہم الصلوۃ والسلام۔ ثم يموت، امہِ پتہٕ مرِ یہِ بوزن وول انسان، ییٚمِس گوشن کنن میٲنۍ دعوت، میون پیغام ووت۔ ثم يموت ولم يؤمن بالذي أرسلت به۔ میانیو یارو، میانیو اصحابو، بوٗزِو، قسم ہٲیِتھ چھُ وعظ پران نبی رحمت صلی اللہ علیہ وسلم۔ یُس اکھا تہِ بوزِ ییٚمہِ کائنات اندرٕ، امہِ پتہٕ مرِ، مگر موٗد تتھ حالتس اندر، تتھ کردارس اندر، موٗد تتھ ہیئتس تہٕ کیفیتس پٮ۪ٹھ، ولم يؤمن بالذي أرسلت به، اوٚنُن نہٕ تتھ پیغامس ایمان، اوٚنُن نہٕ تتھ دعوتس ایمان، مونُن نہٕ سُہ پیغام، مونُن نہٕ توحید، مونُن نہٕ ٲخری پیغمبر، پنُن رہبر تہٕ رہنما محمد رسول اللہ۔ کنن تام وٲژٕس میٲنۍ دعوت، پیغام، مگر مونُن نہٕ۔ میٲنِس اتھ پیغامس ایمان اننَے موٗد۔ فرمووُکھ، إلا كان من أصحاب النار۔ یِتھِس شخصس ترٛایہِ نارِ جہنمس ذاتِ ذوالجلال حضرت اللہ۔ ییٚمۍ شخصن بوٗز پیغام، ییٚمۍ شخصن بوٗز فرمان، ییٚمۍ شخصن پیغام دعوت لٔب، مگر امہِ پتہٕ مونُن نہٕ، مونُن نہٕ پنُن رہبر تہٕ رہنما محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان تٔمِس شخصس، انسانس ترٛایہِ نارِ جہنمس ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ ماہِ ربیع الاول چھُنہ تی حض؟ ماہِ ربیع الاول چھُ یتھ اُمتس خٲطرٕ عظیٖم احسان رب العالمینن کوٚرمُت۔ کیازِ ییٚلہِ کائناتس اندر حالات دِگرگوہ ٲسۍ، ظلم و تشدد، اللہ تعالیٰ سٕنٛز وحدانیت، رب سٕنٛز الوہیت، ربوبیت، اتھ اوس تار تار کرنہٕ یِوان، جہالت، گمرٲہی۔ علماء کرام چھِ فرماوان، سیرت نگار چھِ لیکھان، کُس گۄناہ نہٕ، یُس گۄناہ نہٕ عربہٕ کِس سرزمینس پٮ۪ٹھ گژھان اوس، معصوم کورِ آسہٕ یِوان زِندَے درگور کرنہٕ۔ یتیٖمن، مۄنڈن، مسکیٖنن، لاچارن سۭتۍ اوس ظلم و تشدد کرنہٕ یِوان۔ غنڈہ گردی ہُنٛد ماحول اوس، شرک و بدعتُک اوس دورِ دورہ۔ مگر أتھۍ معاشرس پٮ۪ٹھ آو ترس رب العالمینس یتھ کائناتس کہ مبعوث کوٚرُن ٲخری پیغمبر بنٲیِتھ محمد رسول اللہ۔ یتھ مولوی صٲبن ہُنٛد دوٚپُن آمد کتاب روشن از بارگاہ نامی۔ فارسی یس اندر کلام۔ دپان ییٚلہِ آیہِ اللہ تعالیٰ سٕنٛدِ ذاتِ مبارکہٕ طرفہٕ کائناتس نورانی روشن پیغام ہیتھ محمد رسول اللہ۔ تابع دٲری، اتباع، اصل چھُ موضوع یِہوٚے۔ مگر سۭتۍ چھُ مےٚ نۄقطہٕ ونُن، یتھ امتس کۄس عظمت چھِ دِژمٕژ اللہ تعالیٰ ہن ببرکتِ محمد رسول اللہ۔ تہٕ پتہٕ کیٛاہ چھُ سون طریٖقہ کار؟ پتہٕ کوتاہ چھُنہٕ أسۍ یہِ پیغمبر پننٮ۪ن زندگین اندر اپناوان؟ أمِس پیغمبر صلی اللہ علیہ وسلم سٕنٛزِ مبارک تعلیٖماتن ہُنٛد اثر کیٛاہ چھُ سانٮ۪ن نجی معاملاتن اندر؟ سانٮ۪ن زندگی ہٕنٛدٮ۪ن معاملاتن اندر کتٮ۪تھ چھِنہٕ أسۍ زانان رہبر تہٕ رہنما محمد رسول اللہ؟ مکُک سرِ زمیٖن، سُہ اوس ووتمُت تبٲہی تہٕ بربٲدی ہٕنٛدِس دہانس۔ وٕنکٮ۪ن چھِنہ کٔشیٖر ودان، اکہِ طرفہٕ ظُلم، بیٚیہِ طرفہٕ بے حیٲیی، بیٚیہِ طرفہٕ قتل غارت گری، بیٚیہِ طرفہٕ ڈرگ ایڈکشن، بیٚیہِ طرفہٕ بدل بدل معاملات۔ أسۍ کیٛاہ ونان سٲری لۄکٕٹۍ تہٕ بٔڑۍ؟ دپان معاشرٕ حظ گوٚو ختم، شرمٕے نہ حظ روٗد، حیہٕے نہ حظ روٗد۔ شرک چھُ گژھان کھُلم کھُلا، تتھ چھِ سٲری ساتس۔ بدعتن چھُ یِوان گۄڈٕ برنہٕ۔ یُس سُنتن ہُنٛد، یُس توحیٖدُک علم بردار بنیو، تٔمۍ سٕنٛز زندگی چھِ یِوان تنگ کرنہٕ۔ یِمے ٲسۍ حالات، یِمے ٲسۍ معاملات یتھ مولوی صٲبن ووٚن، دوٚپُن، آمد کتابِ روشن از بارگاہِ نٲمی، ظلمت شدہ گریزاں نورِ صبا دنیدہ۔ یُس یہِ آفٲقی نورانی پیغام اللہ تعالیٰ سٕنٛدِ طرفہٕ یتھ کائناتس اوٚن محمد رسول اللہ، سٲرٕے ظلمت، تمام ظلم و تشدد، سُہ سورُے گوٚو اختتام۔ کائنات کوٚر اللہ تعالیٰ ہن امہِ نوٗرٕ سۭتۍ منور، یُس نورانی تعلیٖم مبارک کائناتس اوٚن رسول اکرمن صلی اللہ علیہ۔ مگر بلا لحاظ مسلک و ملت، یہِ چھُنہٕ مسلکی وعظ، یہِ چھُ اَسہِ من حیث الامہ سارنٕے مسلمانن پیغام۔ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز تابع دٲری تہٕ فرما بردٲری۔ فرمووُکھ، من اطاعنی دخل الجنۃ ومن عصانی فقد ابیٰ۔ ییٚمۍ میٲنۍ اطاعت کٔر زندگی ہٕنٛدِس ہر معاملس اندر، زندگی ہٕنٛدِس ہر قدمس پٮ۪ٹھ، ییٚمۍ پنُن رہبر تہٕ رہنما زون محمد رسول اللہ، یہِ چھُنہٕ صرف دۄن رکٲژن ہُنٛد نبی کینٛہہ۔ أمِس نبی سُنٛد تعلق چھُنہٕ صرف مسجد ہٕنٛدِ گیٹہٕ اندر کینٛہہ۔ یہِ نبی چھُنہٕ صرف سُنتن، فرضن، نوافلن، واجباتن ہٕنٛدِس تابع دٲری تہٕ فرمان بردٲری اندرٕے یوت نبی کینٛہہ، بلکہ أمۍ سٕنٛز تربیت چھِ عالمگیٖر۔ یہِ چھُ زندگی ہٕنٛدِس ہر شعبس اندر۔ ژٕ کاربٲرۍ چھُکھا، ژٕ مُلٲزِم چھُکھا، ژٕ رعایا چھُکھا، ژٕ حٲکِم چھُکھا، ژٕ أمیٖر چھُکھا، ژٕ ماموٗر چھُکھا، ژٕ کماون وول چھُکھا، ژٕ خرچاون وول چھُکھا، ژٕ خاندار چھُکھا، ژٕ عیال چھُکھا، ہر قدمس پٮ۪ٹھ ہر أکِس طبقس مکمل رہبری کٔرمٕژ محمد رسول اللہ۔ اعزاز کیٛاہ چھُ یتھ اُمتس؟ ربن فرموو، یا ایھا النبی انا ارسلناک شاہدا و مبشرا و نذیرا۔ اے میانہِ نبی صلی اللہ علیہ وسلم، اے میانہِ نبی صلی اللہ علیہ وسلم، انا ارسلناک، یقیناً حض سوٗزُکھ ژٕ رب العالمینن شاہدا، شاہد بنٲیِتھ۔ شاہد دٔپِتھ گوٚو نا حاضر و ناظر۔ میڈیا چھُنہ ریکارڈ کران، پتہٕ چھِ لیٚکھٕ کران۔ پرنٕچ چھِ ضروٗرت، لیٚکھو سۭتۍ گژھِ نہٕ کینٛہہ حٲصِل۔ اُمت کیو نوجوانو، بُزرگو، ماجو، ہمشیرو، تعصبٕچ عٲنکھ نٮ۪بر کٔرِتھ چھُ امہِ آیتِ کریٖمہُک شانِ نزول پرنٕچ ضروٗرت۔ شاہد دٔپِتھ گوٚو گواہ، شاہد دٔپِتھ گوٚو نہٕ حاضر و ناظر۔ ربن فرموو، مےٚ حض سوٗزمکھ ژٕ گواہ بنٲیِتھ۔ گواہ کتھ چیٖزس؟ رب فرموون، وَكَذَلِكَ جَعَلْنَاكُمْ أُمَّةً وَسَطًا۔ امہِ برونٛہہ یۄس آیت چھِ، سۄ چھِ تحویٖلِ قبلہس متعلق۔ تُہۍ آسہِ پتہ، تُہۍ آسہِ یاد میانہِ کھۄتہٕ زیادٕ۔ تحویٖلِ قبلہ ییٚلہِ گوٚو، ییٚلہِ بیت المقدس بجایہِ یتھ اُمتس کعبۃ اللہ، خانہ کعبہ آو قبلہٕ مقرر کرنہٕ۔ تٔتھۍ تناظرس منٛز چھُ اللہ تعالیٰ فرماوان، وَكَذَلِكَ جَعَلْنَاكُمْ أُمَّةً وَسَطًا۔ یِتھ پٲٹھۍ بیت المقدس بجایہِ خانہ کعبہ تُہنٛدِ خٲطرٕ اللہ تعالیٰ ہن قبلہٕ مقرر کوٚر، یِتھے پٲٹھۍ بنٲو رب العالمینن تُہنٛز اُمت اُمتِ وسط۔ اُمتہِ درمیان۔ نہ چھِ یِم متشددانہٕ کردار اپناوان، نہ چھِ یِم متساہلانہٕ کردار اپناوان، یِم چھِ متوسط، درمیانی اُمت۔ برونٛہہ کُن کیٛاہ فرماوان رب العالمین؟ لِتَکُونُوا شُهَدَاءَ عَلَى النَّاسِ، تاکہ یہِ اُمت روزِ لوٗکن گواہ۔ یہِ اُمت چھِ باقٕے اقوامن، باقٕے اُممن گواہ بنٲومٕژ رب العالمینن۔ سورہ بقرہُک 143ہِم آیہ کریمہ۔ برونٛہہ کُن فرموو رب العالمین، وَيَكُونَ الرَّسُولُ عَلَيْكُمْ شَهِيدًا۔ اور تۄہہِ سارنٕے پٮ۪ٹھ چھُ گواہ بنوومُت رب العالمینن محمد رسول اللہ۔ تی گوٚو مُراد، اِنَّا أَرْسَلْنَاكَ شَاهِدًا، مےٚ حض سوٗزُکھ ژٕ گواہ بنٲیِتھ، شاہد بنٲیِتھ۔ حضرت ابو سعید الخدری رضی اللہ عنہ کرن بیان امہِ آیہِ کریمہُک شانِ نزول، وَيَكُونَ الرَّسُولُ عَلَيْكُمْ شَهِيدًا۔ اعتقاد تہِ کرو درست، پنُن عقیدٕ تہِ ہیٚچھو، اتھ کرو رٲچھ، یہِ سنبھالو۔ اور بہٕ چھُس بارہا ونان، اعتقاد چھُ سُہ یُس تتھ عقیدس تہٕ اعتقادس سۭتۍ رلہِ، یُس عقیدٕ اوس ابا بکر صدیق رضی اللہ تعالیٰ عنہس، ییٚمہِ اعتقادُک اوس عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، ییٚمہِ اعتقادُک اوس حضرت عثمان ابن عفان ذی النورین رضی اللہ تعالیٰ عنہ، ییٚمہِ اعتقادٕکۍ ٲسۍ سٲری لچھِ بٔدۍ صحابہ۔ ییٚلہِ تتھ اعتقادس سۭتۍ سون عقیدٕ رلہِ، دٔپۍزیو أسۍ چھِ کامیاب، دٔپۍزیو أسۍ چھِ رستگار در دربارِ حضرت اللہ۔ حضرت ابو سعید الخدری رضی اللہ عنہ کرن بیان، فرماوان، رسول اکرم صلی اللہ علیہ وسلمن فرموون، یدعى نوح یوم القیامة۔ ییٚلہِ قیامتُک دۄہ برپا کرِ رب العالمین، ییٚلہِ اولین و آخرین آسن جمع، پیغمبر، صحابہ، ائمہ، محدثین، علماء، فضلاء، اولیاء کاملین، مسلمان و غیر مسلم آسن جمع۔ ییٚلہِ آفتاب آسہِ 1 میٖل کِس تھزرس پٮ۪ٹھ، ییٚلہِ سٲری آسن بغیر لباس، بغیر ختنہ، کٲنٛسہِ آسہِ نہٕ پننِس کٲنٛسہِ رشتہٕ دار سٕنٛز، نہ مٲلِس اولاد سٕنٛز فکر، نہ اولادس مٲلۍ سٕنٛز فکر۔ یِم دُنیٲیی خوٗنی رشتہٕ، نسبتی رشتہٕ، یِم سپدن ختم۔ نفسا نفسی ہُنٛد عالم آسہِ۔ پرٛٮ۪تھ کانٛہہ آسہِ یی طلب کران کہِ مےٚ نتہٕ مےٚ گوٚژھ نجات دیُن ذاتِ پاکہِ حضرت اللہ۔ امہِ پتہٕ وسہِ لوٗکن جسمن عٲرق۔ یہِ عٲرق وسہِ 70 اتھٕ زٔمیٖنس تل۔ امہِ پتہٕ کھالہِ اتھ عٲرقس گرٛٮ۪کھ ذاتِ پاکہِ حضرت اللہ۔ امہِ پتہٕ کھسہِ یہِ عٲرق اڑٮ۪ن گۄڈن تام، أڑۍ ڈُبن گۄڈن تام، أڑۍ ڈُبن کۄٹھٮ۪ن تام، أڑۍ ڈُبن تۄنٮ۪ن تام، اڑٮ۪ن آسہِ ۂٹِس تام، اڑٮ۪ن آسہِ کلہٕ پیٚٹھۍ ژھٹھ، پننیو پننیو عملو مطابق۔ اتھ ووٚن ونن وول، دوٚپُن، یقیناً آئے گا وہ دن کہ جب محشر بپا ہوگا، نہ اس دن باپ بیٹے کا، نہ بیٹا باپ کا ہوگا، نہ ہمشیرہ برادر کی، نہ زوجہ ہوگی شوہر کی۔ وہاں دہشت کے مارے بھائی سے بھائی جدا ہوگا۔ مولانا داؤد راز صٲب رحمۃ اللہ کیٛاہ ونان؟ دپان، وہ ایسی رعب کی جا ہے کہ دربار الٰہی میں۔ ییٚتہِ چھِ أسۍ اکھ أکِس پنٕنۍ چاپلوٗسی ہاوان، پنُن اپروچ ہاوان، پنٕنۍ بڑیمی ہاوان، پنٕنۍ آسودٕ حٲلی ہاوان، پنٕنۍ دُنیا دٲری ہاوان، پنٕنۍ سفٲرِش ہاوان، مگر رۄب سٕنٛدِس دربارس منٛز نہٕ۔ وہ ایسی رعب کی جا ہے کہ دربار الٰہی میں، ہزاروں سر بلندوں کا وہاں پر سر جھکا ہوگا۔ اتہِ آسہِ انبیاء کرامن سرِ مبارک بۄن کُن۔ سٲری آسن دہشتس، خوفس اندر۔ اتی فرمو رسول اکرمن صلی اللہ علیہ وسلم ہن، فرمون، یدعى نوح یوم القیامة۔ اللہ رب العالمین لایہِ ناد حضرت نوح علیہ الصلوۃ والسلامس، دپٮ۪س، اے نوح علیہ الصلوۃ والسلام، ول نٮ۪بر نیر، بُلاوان چھُے ذاتِ ذوالجلال حضرت اللہ۔ جل شانہ۔ چھتبل کیو مسلمانو، اعتقاد وٕچھزیو تہٕ ییٚمہِ اُمتٕچ عظمت وٕچھزیو۔ پنٕنۍ عظمت، کیازِ أسۍ چھِ ییٚمہِ اُمتٕکۍ افراد، ییٚمہِ اُمت کِس پیغمبر سٕنٛدۍ اُمتی۔ پنُن اعزاز وٕچھزیو، پتہٕ وٕچھزیو اَسہِ کیٛاہ یِروٕنۍ ناو گٔمٕژ، أسۍ کتھ لژھِ گٔمٕتۍ، اَسہِ کُس وقار اوس، اَسہِ کۄس بُلندی ٲس، اَسہِ کۄس عظمت ٲس، مگر اَسہِ کیٛاہ حال گوٚو، اَسہِ کیٛاہ گُدریو؟ فرمون ییٚلہِ نوح علیہ الصلوۃ والسلام برونٛہہ کُن یی اننہٕ، أمِس یی ناد لاینہٕ، یہِ ونہِ لبیک و سعدیک یا رب۔ رب العالمین حٲضرِ خدمت چھُس حکم بجا اننہٕ خٲطرٕ۔ اللہ تعالیٰ گژھٮ۪س مخاطب، فرمایس، فیقول ہل بلغت؟ اے نوح علیہ الصلوۃ والسلام، کوٚرتھا پننِس اُمتس قومِ نوحس تبلیغ؟ پوٚرتھا یِمن وعظ میانہِ الوہیتُک، ربوبیتُک، عبادتُک، مے مشکل کشا تہٕ حاجت روا ماننُک؟ پوٚرتھا پننِس اُمتس، پننِس قومس وعظ؟ فرماوان، نوح علیہ الصلوۃ والسلام کرِ عرضن جواب، دپہِ، نعم یا رب، رب العالمینا، مے پوٚر پننِس قومس وعظ۔ اللہ تعالیٰ چھُنہ زانان؟ سُے چھُ سانٮ۪ن ژھاین تہٕ گرٛاین، دِلہٕ کٮ۪ن گرٛاین وٕچھن وول۔ وٕنکٮ۪ن چھِ أسۍ جمعہس اندر بِہِتھ، مگر کٔمِس انسانس کُکُن زوٚن تہِ تہِ زانان ذاتِ پاکہِ حضرتِ اللہ۔ تیٚلہِ چھَنہ رۄبس پتہ نوح علیہ السلامن پوٚرا پننِس قومس وعظ؟ مگر یہِ چھُ دٲیرٕ گژھان تنگ، یہِ چھُ حجت گژھان قٲیِم۔ کیازِ کٲنٛسہِ انسانس گژھِ نہٕ کانٛہہ گِلہٕ تہٕ شِکوٕ تہٕ کانٛہہ مغالطہٕ روزُن رۄب سٕنٛدِس دربارس اندر۔ امہِ پتہٕ گژھِ قومِ نوحس مخاطب رب العالمین، فیقال لامته ہل بلغکم؟ اے قومِ نوح کیو افرادو، پوٚروا حضرت نوح علیہ السلامن وعظ؟ پوٚرنوا وعظ میانہِ توحیدُک، میانٮ۪ن احکاماتن ہٕنٛدِ بجٲیی ہُنٛد؟ پوٚرنوا وعظ میانہِ فرما بردٲری ہُنٛد، میانہِ عبادتُک؟ مفہوٗمن؟ قومِ نوح گژھِ واپس جواب دیُن، فیقولون، یِم ونن، ما آتانا من نذیر۔ یِم کرن سیٚدِ سیوٚد انکار حضرت نوح علیہ الصلوۃ والسلامن ہٕنٛدِس 900، 950 یا ساسہٕ بٔدٮ۪ن ؤرین ہٕنٛدِس تبلیغس۔ رۄب سُنٛد دربار، عام دۄہ نہ حض، سپریم کورٹُک تہٕ ہائی کورٹُک جج نہ حض، ذاتِ پاکہِ حضرت اللہ، کائناتٕکۍ اولین آخرین جمع۔ قومِ نوح کرِ ہۄردٕ حصہ انکار پننِس پیغمبرس، رۄبا، اسہِ نے چھُنہٕ آمتُے کانٛہہ وعظ پرن وول، اسہِ نے وُچھُے کانٛہہ کھوژناون وول یُس اسہِ نصیحت کرِ ہے، چانہِ عذابُک بیٖم کرِ ہے، اسہِ نے چھُنہٕ آمتُے کانٛہہ چانہِ طرفہٕ تنبیہ کرن وول۔ پھسیو نوح علیہ الصلوۃ والسلام۔ بالفاظ دیگر، قومِ نوحس جواب رٹنہٕ پتہٕ حضرت نوح علیہ الصلوۃ والسلامس ونن، دپنس، اے نوح علیہ الصلوۃ والسلام، ژےٚ چھُے قوم بُتھِ پھِرِ منٛز چھُے انکار کران چٲنِس وعظ پرنس، من یشہد لک؟ یا سبحان اللہ، یُس رب العالمین سٲرسٕے عالمس پننہِ علمہٕ سۭتۍ، پننہِ قۄدرت سۭتۍ ذرس ذرس امیُک علم تھاوان، سُہ چھُ حضرت نوح علیہ السلامس میدانِ محشرس منٛز پرژھان، کُس چھُے گواہ؟ کُس دِیی شہادت ژےٚ پوٚرُتھ وعظ پننِس قومس؟ رۄبا، امہِ دۄہ اوس وعظ پرن وول نوح علیہ السلام، وعظ بوزن وول اوس قومِ نوح۔ اتہِ کُس چھُ ترٛیٚیِم نفر بیٚیہِ کُنہِ اُمتُک یا بیٚیہِ کُنہِ قومُک یُس زن یِمن گوٲہی دی ہے؟ من یشہد لک؟ اے نوح علیہ السلام، کُس دِیی گوٲہی؟ حضرت نوح علیہ الصلوۃ والسلام دی جواب، فرمو رسول اکرمن صلی اللہ علیہ وسلم ہن، نوح علیہ السلامس ژٔلۍ نیٖرِتھ محمد و امته، محمد و امته۔ عرش والہِ رۄبا، مےٚ چھُے گواہ محمد عربی صلی اللہ علیہ وسلم، بیٚیہِ چھے مےٚ گواہ پننِس قومس تبلیغ کرنس امتی محمد رسول اللہ۔ امہِ پتہٕ فرمو پیغمبر کریم صلی اللہ علیہ وسلمن، فتشهدون انه قد بلغ ويكون الرسول عليكم شهيدا۔ یہِ اُمت چھُ باقٕے اُمتن پٮ۪ٹھ گواہ، اور تۄہہِ سارنٕے پٮ۪ٹھ چھُ شہادت تہٕ گواہ بنٲیِتھ سوٗزمُت رب العالمیٖنن محمد رسول اللہ۔ یہِ چھُ یتھ اُمتس اعزاز، مگر یتھ اُمتس کیازِ گٔے یِروٕنۍ ناو؟ أسۍ ییٚلہِ پگاہ قومِ نوحس گوٲہی دِنہٕ وٲلۍ آسو، پانہٕ کیازِ گٔے اسہِ چھل چھانٛگٕر؟ أسۍ کیازِ بِگڑے پانہٕ؟ تتھ چھُ بوٚڑ وجہ۔ رب فرمان، "قل ان کنتم تحبون اللہ فاتبعونی۔" لفظ قل صیغۂ امر، حکمک صیغہ۔ فرماو پننس امتس، یا رسول اللہ صلی اللہ علیہ وسلم، فرماوکھ، رب چھُ فرماوان، "ان کنتم تحبون اللہ"، ہرگاہ تُہۍ رب العالمینس سۭتۍ چھِو محبتٕکۍ دعویدار، ہرگاہ تُہۍ یہِ چھِو ونان کہِ اسہِ چھُ محبت بذات پاک حضرت اللہ، رب چھُ فرماوان، تتھ محبتس چھو دلیل، تتھ محبتس چھو پرکھاوُن تہٕ تمِچ کہوٹ چھو، فاتبعونی۔ یہِ چھُ پیغام ربیع الاول۔ فاتبعونی۔ رب چھُ فرماوان، میٲنۍ کٔرزیو تابعدٲری، فرما بردار تہٕ تابعدار بٔنزیو محمد رسول اللہ۔ تلس دِیِو نظر، أسۍ چھا تابعدار؟ کتٮ۪تھ چھُ اسہِ مونمُت بلا لحاظ مسلک و جماعت؟ سٲری طبقہٕ، تمام تنظیٖمہٕ، دیٖنی کامہِ یِم زن ییٚتہِ کران چھِ، دیٖنی ٹائٹلن تحت یِم ییٚتہِ جماعت چلان چھِ، سٲری دِیِو نظر، مسلکی اختلاف کرنہٕ بغٲر اسہِ کتٮ۪نس چھُ مونمُت پنُن رہبر تہٕ رہنما محمد رسول اللہ؟ اسہِ کتٮ۪نس چھُ مونمُت پنُن آئیڈیل زندگی ہٕنٛدِس ہر معاملس اندر، ہر قدمس پٮ۪ٹھ کتٮ۪تھ چھِ أسۍ تابعدٲری کران رسول اکرم صلی اللہ علیہ؟ زبٲنۍ ہُنٛد محبت، أسۍ کتھ کرو اتھ انکار؟ مگر یہِ چھو نہٕ بچاوٕچ وتھ۔ زبٲنۍ ہٕنٛدِس محبتس تام تھٲیِو تُہۍ رسول اکرم صلی اللہ علیہ وسلم سُنٛد محبت بس زبٲنۍ ہٕنٛدٮ۪ن الفاظن تام، یِمن دۄن وُٹھن تام، اوٚتتھ تام تھٲیِو محبت۔ زندگی ہٕنٛدۍ معاملات وٕچھِو، تَلہٕ حض وٕچھِو مُسلمانن ہُنٛد خانٛدر۔ اَتہِ چھا باسان یہِ چھُ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز اُمت خانٛدر کران؟ اَتہِ چھِ ٹاسہٕ بٲزی، اَتہِ چھُ گٮ۪وَن وان، اَتہِ چھُ رسم و رٮ۪واج، اَتہِ چھُ ننٛگہٕ ناچ، اَتہِ چھُ مردن زنٮ۪ن ہٕنٛز یِکوَٹہٕ ہکچہِ، اَتہِ چھُ بچہٕ کٹۍ نژان۔ بیٚکہِ طرفہٕ چھُ وننہٕ یِوان، أسۍ چھِ اُمتی محمد رسول اللہ۔ محبت کِس ناوس پٮ۪ٹھ کرو أسۍ لڑٲے، مگر اصل محبت کتھ ووٚنُکھ؟ فرمووُکھ، "من احب سنتی"۔ شارٹس منٛز چھُو بوزُن، کُس چھُ محبت کران رسول اکرم صلی اللہ علیہ؟ تتہِ حض اوس محبت کران ابو طالب تہِ۔ مگر ییٚلہِ ابو طالب کفرس پٮ۪ٹھ موٗد، فرماوان ذاتِ مبارکس گوٚو سٮ۪ٹھاہ غم تہٕ رنج رسول اکرم صلی اللہ علیہ۔ ہے، پِتُر گُزریو آنگنہٕ منٛزے، بے ہدایت۔ ییٚتہِ چھِنہ واریاہن نوجوانن پام دِوان، ہے، گرِ ؤنۍ زِ ہے مٲلِس، گرِ ؤنۍ زِ ہے بٲیِس، پانہٕ چھُتھ لوگمُت ڈیٖنُک ٹھیکہٕ در۔ ہرگز گژھِ نہٕ وَنُن۔ یہِ نہٕ کانٛہہ نوجوان چانہِ امہِ کتھِ سۭتۍ دیٖنہٕ نِش ڈلی، مُجرم چھُکھ رۄب سٕنٛدِس دربارس اندر۔ یہِ چھُ من یہد، یہِ چھُ پرٛٮ۪تھ جمعہ خطبہٕ، درس، اجتماعس منٛز بوزان، "من یہدہ اللہ فلا مضل لہ ومن یضلل فلا ہادی لہ"۔ ییٚمِس ہدایتہٕ خٲطرٕ سیٖنہٕ کُشادٕ کرِ، وتھ ہموار کرِ ذاتِ پاکہِ حضرت اللہ، فلا مضل لہ، تٔمِس ہیٚکہِ نہٕ کانٛہہ وتھ راورٲوِتھ، تٔمِس ہیٚکہِ نہٕ کانٛہہ گُمراہ کٔرِتھ۔ سُہ ٲسۍتن حضرت بلال حبشی رضی اللہ عنہ سٕنٛدۍ پٲٹھۍ غلام، کمزور رنگُک، ییٚمِس لُکھ ٲسۍ پامہٕ دِوان۔ من یہدہ اللہ، ییٚمِس ہدایت دی رب العالمین، تٔمِس ہیٚکہِ نہٕ کانٛہہ گُمراہ کٔرِتھ۔ ومن یضلل فلا ہادی لہ، ییٚمِس ہدایتٕچ وتھ، ییٚمِس ہدایتُک دروازٕ بند کری رب العالمین، تٔمِس ٲسۍتن واز پرنس محمد رسول اللہ صلی اللہ علیہ۔ ییٚلہِ ابو طالب گُزریو، موٗد، امہِ پتہٕ گٔے پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛز ذاتِ مبارک رنج و غمس اندر۔ پِتُر اوس سٮ۪ٹھاہ شفقت کران، محبت ورتاوان۔ میٲنِس ہر زندگی ہٕنٛدِس قدمس قدمس پٮ۪ٹھ روٗد مےٚ ساتھ دِنس۔ مکین کفارن، یِمن مکین زِٹھٮ۪ن قریشن ہٕنٛز دُشمنی کٔرٕن برداشت میانہِ موٗجوٗب، یِہٕنٛز ناراضگی ہیٚژٕن میانہِ موٗجوٗب۔ مگر رب العالمینن فرمووُس، "انک لا تہدی من احببت ولکن اللہ یہدی من یشاء"۔ یا رسول اللہ صلی اللہ علیہ وسلم، "انک لا تہدی من احببت"، یہِ نہ حض چھُنہٕ ضروٗری ییٚمِس سۭتۍ ژےٚ محبت آسی، سُے کیٛاہ لبہِ ہدایت۔ یہِ نہ حض چھُنہٕ ضروٗری یُس ژےٚ ٹوٹھ آسی، سُے کیٛاہ لبہِ ہدایت۔ ولکن اللہ یہدی من یشاء۔ ہدایت لبی سُہ، ییٚمِس ہدایتہٕ خٲطرٕ وتھ ہموار کرِ ذاتِ پاکہِ حضرت اللہ۔ چھُنہٕ رۄپین مٔلۍ۔ یہِ چھُنہٕ سُفٲرشہِ پٮ۪ٹھ، یہِ چھُنہٕ نرٮ۪و ہٕنٛدیو زورو۔ این سعادت بزور بازو نیست۔ یہِ چھُنہٕ نرٮ۪و ہٕنٛدیو زورو۔ تانہ بخشن خدایہِ بخشندہ۔ یہِ ہدایت، یہِ عظمت کردار، یہِ فرما بردٲری ہُنٛد کردار، یہِ چھُ تٔمِس کران عطا رب العالمین، ییٚمِس مہربان گژھِ ذاتِ پاکہِ حضرت اللہ۔ شارٹس منٛز فرمو رسول اکرمن، فرمووُکھ، من احب سنتی، ییٚمِس میون طریٖقہٕ چھُ محبوب۔ وۄنۍ تن دُنیا دٔپِن، ہے، یِم گٔے بیکوٲرڈ، یِم حض چھِ سادٕ، یِمن کتہِ چھِ پتہ؟ خاندر گوٚو دوٗم دام، اتہِ گژھِ آسُن محلس زوٗل۔ خاندر گوٚو دوٗم دام، اتہِ گژھِ آسُن خۄفتن نمازِ پٮ۪ٹھے صُبحس 8 بجن تام گٮ۪وَن ٹھس چالوٗ۔ گژھِ نا باسُن مُسلمانن چھُ خاندر؟ خاندر گوٚو دوٗم دام۔ تُہۍ ٲسِو وٕچھان آز، یہِ چھُنہٕ گامس شہرس، چھُ ژۄپٲرۍ کٔشیٖرِ۔ رٲژ ہٕنٛزِ 2:30 بجہِ ٹاسراے، رٲژ ہٕنٛزِ 2:30 بجہِ بنگولہٕ وسان، مشالہِ وسان۔ کتھ سا پٮ۪ٹھ؟ خاندر چھُ مُسلمانن۔ حالانکہ خاندر یہِ اوس سُنت، بلکہ چھُ أتھۍ سُنتس کُن مخاطب گٔژھِتھ پننٮ۪ن صحابن ووٚن، فرموو چھُکھ، النکاح من سنتی۔ یپٲرۍ ووٚنُکھ، من احب سنتی، ییٚمِس میون سُنت، میون طریٖقہٕ چھُ محبوب، فقد احبنی، تٔمۍ سٕے چھُ محبوب محمد رسول اللہ۔ ومن احبنی کان معی فی الجنہ، اور ییٚمِس محبوب چھُ رسول اکرم صلی اللہ علیہ، سُہ آسہِ جنتس اندر با محمد رسول اللہ۔ یتھ امتس چھِ عظمت، عظمتس کیٛاہ چھُ ونُن؟ یتھ امتس چھُ وقار، فضیلت، بلندی دِژمٕژ رب العالمینن رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ برکت۔ مگر اسہِ کٔر سۄ عظمت تہٕ بلندی ختم پننہِ کردارٕ سۭتۍ۔ کیازِ اسہِ اوس حکم کرنہٕ آمُت، تُہۍ کٔرۍزِہون زندگی ہٕنٛدِس ہر معاملس اندر پنُن آئیڈیل، پنُن وتہٕ ہاوُک رسول اکرم صلی اللہ علیہ۔ دِیِو پننٮ۪ن گرن نظر، گرن اندر یِم معاملات، مسٲیل، یِم احکامات، تِمن منٛز وٕچھِو کتٮ۪نس چھُ نظرِ تل گژھان سُہ حکم، یُس حکم انجام دِنُک اسہِ فرمان جٲری کوٚرمُت محمد رسول اللہ۔ رب چھُ فرماوان، یا رسول اللہ صلی اللہ علیہ وسلم، ژٕ حض چھُکھ مےٚ سوٗزمُت شاہد بنٲیِتھ۔ انا ارسلناک شاہدا، ژٕ چھُکھ امتس پننِس بیٚیہِ باقٕے امتن گواہ۔ انا ارسلناک شاہدا و مبشرا۔ دوٚیِم یُس ژےٚ اللہ تعالیٰ ہن اعزاز چھُے دیُتمُت، ژٕ چھُکھ مبشر، ژٕ چھُکھ بشارت دِنہٕ وول نیکوکارن، فرمانبردارن، پرہیزگارن، اللہ تعالیٰ سٕنٛدِ جنتٕچ بشارت، تسٕنٛدِ رضامندی ہٕنٛز بشارت۔ شاہدا و مبشرا و نذیرا۔ ترٛیٚیِم اعزاز یُس ژےٚ اللہ تعالیٰ ہن ذمہ دٲری منصب چھُے عطا کوٚرمُت، و نذیرا، ژٕ چھُکھ کھوژناون وول، ژٕ چھُکھ بیٖم کرن وول پننِس اُمتس۔ اُمتیو، یہِ نا رۄب سٕنٛز نافرمٲنی مٔلۍ ہیٚیِو، یہِ نا رۄب ناراض کرِہُن، بیٖم کرنہِ چھُو آمُت، تسٕنٛدِ عذابہٕ سۭتۍ ڈراونہِ چھُو آمُت محمد رسول اللہ۔ یِہوٚے چھُ پیغامِ ربیع الاول۔ مگر اَسہِ کوٚر اَتھ اُلٹہٕ۔ یہِ اَسہِ رَٹُن اوس، تہِ روٚٹ نہٕ اَسہِ کینٛہہ، اَسہِ روٚٹ تہِ، یہِ نہٕ کُنہِ وجوٗدسٕے اوس، یہِ نہٕ روٚٹُے ابا بکر صدیقن، یہِ نہٕ روٚٹُے فاروق اعظمن، یہِ نہٕ کوٚرُے صحابو، تی کوٚر اَسہِ پیغامِ ربیع الاول کِس بُنیادس پٮ۪ٹھ۔ یہِ اَسہِ کرُن اوس، تہِ گوٚو مٔشِتھ۔ رۄب فرماوان، اور عظیٖم اعزاز کیٛاہ؟ وداعیا الی اللہ۔ تُہۍ چھِو رۄب سٕنٛدِ طرفہٕ سوزنہٕ آمٕتۍ داعی کائناتس اندر۔ تُہۍ چھِو دعوت دِنہٕ وٲلۍ۔ وٕنکٮ۪ن چھِ کائناتس منٛز دعوت دِنہٕ وٲلۍ واریاہ۔ أڑۍ چھِ رسمس کُن دِوان دعوت، أڑۍ چھِ مغربس کُن دِوان دعوت، أڑۍ چھِ دِوان جسم پرستی کُن دعوت، أڑۍ چھِ دِوان حسن پرستی کُن دعوت، أڑۍ چھِ دِوان ڈرگسن کُن دعوت، أڑۍ چھِ دِوان لادینیتس کُن دعوت۔ اڑٮ۪ن ہُنٛد منشور دستور چھُ شرکٕچ دعوت، بدعتٕچ دعوت۔ مگر یُس دعوت قبول کرن وول بنہِ نا، یُس مدعی بنہِ، داعی تہٕ مدعی، یُس مدعی آسہِ، تٔمِس پزِ دعوت قبول کرنہٕ برونٛہہ یہِ دعوت پرکھاوٕنۍ۔ یہِ چھا دعوت الی اللہ کِنہٕ یہِ چھِ اللہ تعالیٰ ہس بغٲر بیٚیہِ کُنہِ چیٖزس کُن دعوت؟ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ مبارکہس چھُ وننہٕ یِوان، وداعیا الی اللہ، ژٕ حض چھُکھ رۄب سُنٛد داعی۔ امہِ کھۄتہٕ تھوٚد اعزاز چھُنہٕ کائناتس اندر۔ ژٕ چھُکھ اللہ تعالیٰ ہن سوٗزمُت کائناتس پننہِ طرفہٕ دعوت دِنہٕ وول۔ اور یُس ژےٚ دعوت خٲطرٕ ضابطہٕ چھُے اللہ تعالیٰ فراہم کران، سُہ چھُے جبریل علیہ الصلوۃ والسلامس سۭتۍ سوزان ذاتِ پاکہِ حضرت اللہ۔ وداعيا إلى الله بإذنه، اور امہِ پتہٕ یُس نقطہٕ چھُ، وسراجا منيرا، وسراجا منيرا، ژٕ حض چھُکھ روشن چراغ۔ کیازِ ابتداہس تمہیدس اندر ووٚن مےٚ، ییٚلہِ یہِ چراغ کائناتس اندر آو، سُہ نورانی تہٕ آفٲقی کلام ہٮ۪تھ، تِم تمام ظلمت گٔے اختتام۔ سۄ تمام اللہ تعالیٰ سٕنٛز نافرمٲنی یۄس گژھان ٲس، تٔمۍ ؤٹۍ پنٕنۍ قدم اور کائناتس اندر اوٚن بہار ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز ذاتِ مبارک، پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، یتھ امتس اندر حضرت امام دارمی رحمۃ اللہ علیہ چھُ یہِ اوٚنمُت۔ حضرت جابر رضی اللہ تعالیٰ عنہ سٕنٛدِ روایتہِ، حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ آے أکِس موقعس پٮ۪ٹھ اعزاز، پیغمبرس دِیِو سُہ اعزاز یُس اعزاز تٔمِس شوٗبہِ۔ غلوہٕچ وتھ چھنہٕ اختیار کرٕنۍ۔ غلو دٔپِتھ گوٚو پیغمبر واتنٲیہُن رۄب سٕنٛدِس درجس۔ رۄبس تہِ مٔنٛگِو حاجت، پیغمبرس تہِ مٔنٛگِو حاجت۔ رۄبس تہِ مٔنٛگِو اولاد، پیغمبرس تہِ مٔنٛگِو اولاد۔ رۄبس تہِ مٔنٛگِو یٲری، پیغمبرس تہِ مٔنٛگِو یٲری۔ یہِ چھا پیغمبرس سۭتۍ محبت؟ فرمووُکھ، لا تطرونی، میانیو امتیو، یہِ نا مےٚ مقامس تہٕ مرتبس اندر تِتھ پٲٹھۍ بڑاوا دِیِو، کما اطرت النصاریٰ عیسیٰ ابن مریم، یِتھ پٲٹھۍ عیسایو مقامس تہٕ مرتبس اندر غلو اختیار کٔرِتھ حد سے تجاوز کوٚر حضرت عیسیٰ علیہ الصلوۃ والسلام سٕنٛدِس بارس اندر۔ کیٛاہ ووٚنُکھ؟ دوٚپُکھ، عیسیٰ ابن اللہ، نعوذ باللہ۔ دوٚپُکھ، حضرت عیسیٰ علیہ السلام، یہِ چھُ رۄب سُنٛد اولاد۔ میانیو امتیو، یِتھ نا میٲنِس منصبس اندر، میٲنِس اعزازس اندر تِتھ پٲٹھۍ بڑاوا دِیِو، یِتھ پٲٹھۍ عیسایو کھول رۄب سٕنٛدِس درجس پٮ۪ٹھ حضرت عیسیٰ علیہ الصلوۃ والسلام۔ بہٕ چھُس رۄب سُنٛد بندٕ تہٕ تس سُنٛد رسول۔ وانما انا عبد ورسولہ، بہٕ چھُسو رۄب سُنٛد بندٕ تہٕ تس سُنٛد رسول۔ فیقولوا، تۄہہِ تہِ ٲسۍزیو مےٚ ونان عبد اللہ ورسولہ، رۄب سُنٛد بندٕ، تمہِ پتہٕ ٲسۍزیو مےٚ ونان رب العالمین سُنٛد سوٗزمُت رسول محمد رسول اللہ۔ وٕچھ اعزاز۔ حضرت جابر رضی اللہ عنہ کران بیان، فرماوان دپان، اکہِ دۄہ حضرت فاروق اعظم رضی اللہ عنہ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس ذاتِ مبارکہس اندر توراتُک اکھ نسخہٕ اکھ ہٮ۪تھ۔ توراتُک اکھ نسخہٕ اوٚنُکھ۔ فرماوان دپان، امہِ پتہٕ لوگُکھ پرُن یہِ توراتُک نسخہٕ۔ عرض کوٚرُن، دوٚپُن، یہِ حض چھُ توراتُک اکھ نسخہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان دپان، ییٚلہِ فاروق اعظم رضی اللہ عنہ یہِ توراتُک نسخہٕ لوگُن پرُن، سٮ۪ٹھاہ غضبناک، شرارتہٕ ہوٚت چھُ أمِس وٕچھان محمد رسول اللہ۔ یہِ چھُ قرآن پرنُک دور۔ توراتس چھُ اَسہِ ایمان، زبورس چھُ اَسہِ ایمان، انجیلس چھُ اَسہِ ایمان، تمام صحیفن، ابراہیم علیہ السلام سُنٛد صحیفہٕ ٲسِن، موسیٰ علیہ السلام سُنٛد صحیفہٕ ٲسِن، سارنٕے آسمٲنی کتابن پٮ۪ٹھ ایمان، سانہِ ایمانُک رُکُن۔ مگر ییٚلہِ عملی مٲدانس منٛز کتھ گژھِ، سۄ گژھِ قرآنِ مقدسس پٮ۪ٹھ۔ ییٚلہِ عملی مٲدانس منٛز عمل گژھِ، تمہِ خٲطرٕ چھُ نظرِ تل تھاوُن رب العالمین سُنٛد قرآن، بیٚیہِ فرمان محمد رسول اللہ۔ وٕچھ صحابن کمہِ اندازس تربیت یِوان کرنہٕ۔ ییٚتہِ لگاین فتوا، ییٚتہِ ژارن لیٚکھہٕ، دپان خاموشی سان چھِس وٕچھان رسول اکرم صلی اللہ علیہ وسلم، حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ، ذہین فتین شخصیت۔ دپان یہِ گوٚو حضرت فاروق اعظم رضی اللہ عنہس مخاطب۔ فرمٲیس، ہے فاروق اعظم رضی اللہ تعالیٰ عنہ، روکھا پننہِ ماجہِ؟ یہِ کۄس حرکت چھُکھ کران؟ ژٕ چھُکھ نا وٕچھان چانہِ امہِ حرکت کرنہٕ سۭتۍ کیٛاہ چھِ آثار، کیٛاہ چھِ ہیئت تہٕ کیفیت رویے مبارک محمد رسول اللہ؟ عمل کرنٕچ حض چھِ دوٗر کتھ۔ یہِ چھُ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر توراتُک نسخہٕ پران۔ اے عمر رضی اللہ تعالیٰ عنہ، روکھا ژٕ پننہِ ماجہِ؟ ژٕ چھُکھ نا وٕچھان چانہِ امہِ عملہِ تہٕ چانہِ امہِ حرکت سۭتۍ کیٛاہ گٔے ہیئت تہٕ کیفیت رویے مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرماوان ییٚلہِ حضرت عمرن رضی اللہ تعالیٰ عنہ نظر تُج پیغمبر کریم صلی اللہ علیہ وسلمس کُن، اتہِ وٕچھُن رویے مبارکس پٮ۪ٹھ شرارتٕکۍ آثار، غضبنٲکی ہٕنٛدۍ آثار، زبٲنۍ پٮ۪ٹھ آوُس، اعوذ باللہ من غضب اللہ وغضب رسولہ۔ بہٕ چھُس پناہ منٛگان رب العالمینس تس سٕنٛدِ غضبہٕ نِش۔ بیٚیہِ چھُس پناہ منٛگان رسول اکرم صلی اللہ علیہ وسلمس تس سٕنٛدِ غضبہٕ نِش۔ رضیت باللہ ربا وبالاسلام دینا وبمحمد نبیا۔ بہٕ چھُس رٲضی، رۄبس رٲضۍ، رۄب سٕنٛدِس رۄب آسنس پٮ۪ٹھ رٲضۍ، اسلام دین رحمت آسنس پٮ۪ٹھ رٲضۍ، رسول اکرم صلی اللہ علیہ وسلم سُنٛد نبی تہٕ رسول آسنس پٮ۪ٹھ چھُس بہٕ رٲضۍ۔ کوٚرُن نا اعتراف تقصیر، آو واپس۔ فرماوان، امہِ پتہٕ پوٚر پننٮ۪ن صحابن وۄنۍ وعظ محمد رسول اللہ۔ بس، یہِ چھُ میون ٲخری نۄقطہٕ، أتھۍ پٮ۪ٹھ نِمہٕ بہٕ رۄخصت انشاءاللہ۔ رسول اللہ صلی اللہ علیہ وسلمو فرموہکھ، والذی نفسی بیدہ، میانیو ساتھیو، مےٚ چھُ رۄب سُنٛد قسم، یس سٕنٛدِس اختیارس، کنٹرولس اندر میون زُو چھُ، لو بدا لکم موسیٰ، لو بدا لکم موسیٰ، اگر تۄہہِ برونٛہہ کُن از موسیٰ علیہ الصلوۃ والسلام یِن، لو بدا لکم موسیٰ فاتبعتموہ وترکتمونی، اگر از تۄہہِ نِش یِن موسیٰ علیہ الصلوۃ والسلام، ییٚلہِ کہِ زن میون چھُ وٕنکٮ۪ن دورِ مبارک، نبوتس پٮ۪ٹھ چھُ وٕنکٮ۪ن پیغمبر تہٕ رسول بٔنِتھ محمد رسول اللہ، اگر از یِن موسیٰ علیہ الصلوۃ والسلام، پتہٕ کٔرِو تُہۍ تِہنٛز اتباع، تابعدٲری، فرما بردٲری، وترکتمونی، ترک کٔرِہُن، پسہِ پُش ترٲیہُن محمد رسول اللہ۔ کیٛاہ فرموہکھ؟ فرموہکھ، لضللتم عن سواء السبیل۔ میانیو یارو، سیٚزِ وتہِ نِش کَرِوٕ گمراہ ذاتِ ذوالجلال حضرت اللہ جل شانہ۔ موسیٰ علیہ الصلوۃ والسلام کُس حض؟ کلیم اللہ۔ سُہ تہِ اوس پننہِ وقتہٕ رسول، سُہ تہِ چھُ مرسلینن اندر۔ مرسلن منٛز چھِ پانٛژے یِوان، تِمن منٛز چھُ موسیٰ علیہ الصلوۃ والسلام تہِ شٲمِل، ییٚمِس نٔو کِتاب تہٕ نٔو شریعت دِژ اللہ تعالیٰ ہن۔ پننٮ۪ن صحابن تہٕ اُمتین کیٛاہ پران وعظ؟ فرماوان چھِکھ، اگر میون طریٖقہٕ ترٲیِتھ تُہۍ موسیٰ علیہ الصلوۃ والسلام سٕنٛز اتباع کٔرِو، لضللتم، یاد تھٲیزیو، سیٚزِ وتہِ نِش گژھِو گمراہ۔ ییٚلہِ وۄنۍ أسۍ پیغمبرٕے ترٛاوہون، پتہٕ رٹو غٲرن ہٕنٛز وتھ، پتہٕ رٹو رسم، پتہٕ رٹو رٮ۪واج، پتہٕ رٹو سماج۔ نہ حض مولوی صٲب، وۄنۍ ما چھِ برادٔری مانان؟ نہ حض یارو دوستو کوٚر مجبوٗر، دوٚپُکھ مٲنٛزِ ہنا چھے کرٛژھِ لاگٕنۍ۔ نہ حض وۄنۍ ما چھُ پۄپھ مانان، ماسہِ کھیوٚو نہٕ راتھ بتَے۔ لضللتم عن سواء السبیل۔ یہِ چھُنہٕ صرف اکھ موقعہٕ کینٛہہ، یہِ چھِ بے شمار موقعہٕ اَسہِ زندگی اندر، ییٚتٮ۪تھ أسۍ رول آوُٹ چھِنہٕ کران محمد رسول اللہ۔ یہِ گوٚو صرف مسجد ہٕنٛدِس دروازس تام۔ خطبہ نکاح گوٚو مسجد منٛز، گرِ گوٚو زوٗل، تتہِ گوٚو بانڈٕ پٲتھٕر، تتہِ گٔے کانِلۍ، تتہِ گوٚو رسمہٕ پٲٹھۍ کیک ژٹُن، تتہِ گٔے ہۄکچہِ، تِیا، تتہِ گٔے ڈابرِ واینہِ۔ ییٚتٮ۪تھ گٔے تھاوٕنۍ دیٖندارن اندر پنٕنۍ پہچان۔ نہ حض مسجد منٛز نکاح، کھٔزرن پٮ۪ٹھ نکاح، ہُتہِ گوٚو لاگُن بانڈٕ پٲتھٕر۔ لضللتم عن سواء السبیل۔ پیغامِ ربیع الاول چھُ، ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم سُنٛد طریٖقے مُبارک رول آوُٹ کٔرِو، نہ روزِوٕ آسمان مددگار، نہ روزِوٕ زمیٖن مددگار۔ ٲسۍتن عربن منٛز مُسلمانن ہٕنٛدۍ ممٲلِک، ٲسۍتن خربن تہٕ لاتعداد تعدادس اندر مُسلمانن ہٕنٛز اُمتس اندر تعداد بے وزن۔ کانٛہہ وُکت نہٕ در دربارِ حضرت اللہ۔ رۄب سُنٛد محبت، تمِچ دلیٖل، فاتبعونی۔ یِہوٚے چھُ پیغامِ ربیع الاول۔ فرماوان چھِکھ، اگر موسیٰ علیہ الصلوۃ والسلام سٕنٛز وتھ رٔٹوٕ، بہٕ ترٛووہس، لضللتم عن سواء السبیل۔ امہِ پتہٕ فرموہکھ بٔڑ کتھ، فرموہکھ، ولو کان موسیٰ حیا۔ وۄنۍ بوٗزِو موٚٹ کتھ، اگر از موسیٰ علیہ الصلوۃ والسلام زندٕ آسہِ ہے، از چھِنہٕ تِم زندٕ، اگر آسہِ ہن زندٕ، وادرک نبوتی، پتہٕ لبہِ ہن تِم بحیثیت نبی تہٕ رسول چھُ وٕنکیٚنس محمد رسول اللہ، لاتبعنی، تٔمِس نہ اوسُے نہٕ چارے، تٔمِس تہِ اوس پتہٕ پتہٕ پکُن اُمتی بٔنِتھ محمد رسول اللہ۔ رب العالمین دِیِن اَسہِ پننِس عظیٖم پیغمبر سٕنٛز تابعدٲری کرنُک توفیق، صحیح معنہن اندر تِمن سۭتۍ محبت کرنُک توفیق، زندگی ہٕنٛدِس ہر قدمس اندر تِمن پتہٕ پتہٕ پکنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔